اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلباء و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں منظور احمد لون آپ کے سامنے ایک بار پھر حاضر ہوں۔ آج جماعت پانچویں، مضمون اردو۔ آز چھُ پوٗنٛژمہِ جمٲژ ہُنٛد اردو مضموٗن۔ موضوع کیٛاہ چھُ؟ گنتی کے لحاظ سے اسم کی قسمیں۔ مےٚ ووٚن تۄہہِ اَمہِ برٛونٛہہ تہِ اسم کی کتنی قسمیں ہیں۔ مےٚ ووٚن تۄہہِ معنوں کے لحاظ سے اسم کی کتنی قسمیں ہیں، جنس کے لحاظ سے اسم کی کتنی قسمیں ہیں۔ آز وَنو أسۍ گنتی کے لحاظ سے اسم کی کتنی قسمیں ہیں۔ گنتی کے لحاظ سے اسم کی دو قسمیں ہیں، جنس کے لحاظ سے بھی اسم کی دو قسمیں ہیں، ایک مذکر ہے، ایک مونث ہے۔ یہِ ووٚن مےٚ تۄہہِ اوترٕ تہِ، مذکر کَتھ چھِ وَنان؟ یعنی نر شکلہِ منٛز یُس تہِ چیٖز آسہِ، تَتھ چھِ مذکر وَنان، اور مادٕ شکلہِ منٛز یُس تہِ چیٖز آسہِ، تَمیُک اپوزِٹ، تَتھ چھُ مونث وَنان۔ تو گنتی کے لحاظ سے اسم کی دو قسمیں ہیں، اکھ چھُ واحد، بیٚیہِ چھُ جمع۔ واحد تہٕ جمع۔ واحد کیٛاہ گوٚو؟ واحد وہ اسم ہے جس سے صرف ایک چیز مراد ہو۔ واحد چھُ سُہ اسم، وہ اسم ہے جس سے صرف ایک چیز، واحد وہ اسم ہے جس سے صرف ایک چیز مراد ہو، مثلاً لڑکا، عورت، لڑکی، روٹی۔ وہ اسم ہے جس سے صرف ایک چیز مراد ہو، مثلاً لڑکا، عورت، لڑکی، روٹی وغیرہ۔ یعنی واحد گوٚو سُہ چیٖز یُس صرف أکِس چیٖزس سۭتۍ مُراد آسہِ۔ لڑکا گوٚو اکھ لڑکہٕ، عورت گوٚو ایک عورت، لڑکی گوٚو ایک لڑکی، روٹی گوٚو ایک روٹی، اَکہِ کھۄتہٕ زیادٕ نہٕ کینٛہہ۔ جمع گوٚو اَمیُک وہ اسم جس سے ایک سے زیادہ چیزیں مراد ہو، ییٚمہِ سۭتۍ اَکہِ کھۄتہٕ زیادٕ چیٖزن ہٕنٛز کتھ أسۍ کران آسو۔ مثلاً، اَسہِ ہیٚرِ کِنۍ لیوٗکھ اَسہِ واحد لڑکا، اَمیُک جمع چھُ لڑکے، یعنی اَمیُک مطلب گوٚو اَکہِ کھۄتہٕ زیادٕ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، یعنی دۄیہِ ہیوٚر کُن ییٖتیٛاہ آسن، اَکہِ ہیوٚر کُن ییٖتیٛاہ، اکھ نہٕ کینٛہہ۔ لڑکی، عورت چھُ عورتیں، لڑکی چھُ لڑکیاں، روٹی چھُ روٹیاں۔ یِتھ پٲٹھۍ أسۍ کِتابہِ منٛز تہِ چھِ کُنہِ ساتہٕ حرف وٕچھان، پتہٕ چھِ أسۍ پران تَتہِ، واحد کران چھِ الگ، جمع کران چھِ الگ۔ یِتھ پٲٹھۍ بہٕ پٔتمہِ پھِرِ لیسنہِ منٛز تۄہہِ پرناوان اوسُس، پتہٕ اوسُس بہٕ تَتہِ وٕچھان کانٛہہ حرف، کانٛہہ اوس آسان، کانٛہہ چیٖز اوس واحد آسان، سُہ ٲسۍ الگ لیکھان أسۍ، کانٛہہ اوس جمع آسان، سُہ ٲسۍ الگ لیکھان أسۍ، کانٛہہ اوس مذکر آسان، سُہ ٲسۍ الگ لیکھان، کانٛہہ اوس مونث آسان، سُہ ٲسۍ الگ لیکھان۔ سُے چیٖز چھُ یہِ، یعنی یِم چھِ اسمٕکۍ قسم۔ تو گنتی کے لحاظ سے اسم کی دو قسمیں ہیں، واحد، جمع۔ واحد کیٛاہ گوٚو؟ اکھ چیٖز، جمع گوٚو اَمیُک اَکہِ کھۄتہٕ زیادٕ چیٖز۔ بورڈس پٮ۪ٹھ تھوٚو مےٚ لیکھِتھ، تہٕ انشاءاللہ اَمہِ برٛونٛہہ کُن پرو أسۍ پگاہ۔ تہٕ أسۍ ہٮ۪کو اَمہِ برٛونٛہہ تہِ پٔرِتھ، اور بیٚیہِ چھِ اَسہِ کینٛہہ مضموٗن تہِ لیکھُن چھُ، اور ایپلِکیشن تہِ چھِ لیکھٕنۍ، چِٹھۍ لیکھٕنۍ چھِ، خط لیکھُن چھُ، تَتھ مُتعلِق تہِ ہٮ۪کو أسۍ کَتھ کٔرِتھ۔ تہٕ فی الحال تُلِو تُہۍ یُتُے۔ تہٕ یِتھ پٲٹھۍ مۄکلیو اسم کی قسمیں مۄکلیو۔ پَتہٕ چھِ یِمَن تہِ پَنٕنۍ پَنٕنۍ قٕسم۔ مثال کے طور پر اسم معرفہ تہٕ اسم نکرہ لیکھو أسۍ، تِمَن تہِ چھِ پَنٕنۍ پَنٕنۍ قٕسم، تِم تہِ ہٮ۪کو أسۍ برٛونٛہہ کُن پٔرِتھ۔ باقی والسلام، السلام۔